اَتھ چھُنہٕ کٲنٛسے ہُنٛد نہ گِنٛدو اَتھ سیاست نہ کرو کیٚنٛہہ. ایم ایل اے یَس تہِ لگہِ پاے, نیشنلس تہِ لگہِ پاے, پی ڈی پی یَس تہِ لگہِ پاے, کانگریسس تہِ لگہِ پاے, سٲری گژھن اور. یِمن پتہٕ قٕسمت آسہِ تِم گژھن سِلیکٹ. دوٚپُکھ اَدٕ حظ ٹھیٖک چھُ. تَمہِ پتہٕ ووٚنمَکھ